السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس دردناک واقعہس متعلق کتھ۔ یہِ ویڈیو وٕچھزیو ضروٗر لاسٹس تام تہٕ یہِ ویڈیو کٔرۍزیو ضروٗر شیئر تاکہِ یہِ واتہِ پرٛٮ۪تھ کٲنٛسہِ تام۔ یتھ ویڈیوس منٛز کرو أسۍ أکِس دردناک واقعہس متعلق کتھ، یُس زن بھوپال اندر چھُ پیش یِوان أکِس سیلونس منٛز، یتھ منٛز زن اکھ کٲشُر لڑکہٕ تہِ چھُ آسان۔ دوستو، اتہِ کیٛاہ چھِ کٲم گژھان؟ اتہِ چھِ آسان أکۍ نفرن تھوٚمُت فون لٲگِتھ، تمہِ پتہٕ چھُ سُہ واریاہ زیادٕ فون ہیٖٹ اپ گژھان تہٕ تتھ چھُ بلاسٹ گژھان، تمہِ پتہٕ چھِ اتھ پوٗرٕ دُکانس نار ہٮ۪وان۔ اتھ منٛز چھِ آسان ٲٹھ نفر دوستو، وننہٕ چھِ یِوان کہِ یِم چھِ ٲٹھوٕے یہِ دُنیا ترٲوِتھ گژھان۔ اتھ منٛز چھُ اکھ کٲشُر لڑکہٕ اوسمُت، یُس زن سرینگرٕ چھُ اوسمُت روزان۔ اللہ تعالیٰ کٔرِن تٔمِس جنت الفردوس عطا، تِہنٛدِ خٲطرٕ کٔرۍزیو ضروٗر دُعا۔ وۄنۍ چھُسو تۄہہِ بہٕ ییٚتٮ۪س رِکویسٹ کران، مہربٲنی کہِ تۄہہِ آسِوٕ اکثر وٕچھمُت کیٛاہ چھِ تھاوان فون لٲگِتھ، تَمہِ پتہٕ آسان چلاوان، یا اگر سٲنۍ لۄکٕٹۍ لۄکٕٹۍ بچہِ، تِم تہِ چھِ تھاوان فون لٲگِتھ، تَمہِ پتہٕ آسان چلاوان۔ فون چھُ واریاہ زیادٕ ہیٖٹ اپ گژھان، ییٚمہِ ساتہٕ فون چھِ لٲگِتھ آسان، تَمہِ پتہٕ اگر تُہۍ چلٲیِو، تیٚلہِ چھُ سُہ ڈبل ہیٖٹ اپ گژھان، ییٚمہِ سۭتۍ زن خطرٕ چھُ۔ اس لیے مہربٲنی کٔرِتھ اگر تُہۍ فون ٲسِو چلاوان، یوٗز کران، گۄڈٕ تھوٚو چارٕج، ییٚلہِ سُہ چارٕج گژھِ، تَمہِ پتہٕ کوٚڑ نٮ۪بر، تَمہِ پتہٕ کوٚر یوٗز۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ باقٕے مِلو نٔیِس ویڈیوَس منٛز، توٚتَس تام دِیِو اِجازت، اللہ حافظ۔